اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ ترٛیٚیِمہِ کلاسُک کشمیٖری، یتھ منٛز سون ٹاپِک چھُ گاٹھٕلۍ شُرۍ۔ گاٹھٕلۍ شُرۍ، گاٹھٕلۍ شُرۍ گوٚو چالاک شُرۍ۔ محلہٕ، محلہٕ گوٚو پَنُن أنٛدۍ پٔکۍ محلہٕ چھِ آسان، تَتھ چھِ وَنان محلہٕ۔ نلکہٕ، نلکہٕ گوٚو یَتھ آب چھِ یِوان۔ حٲدثہٕ، حٲدثہٕ گوٚو کانٛہہ حٲدثہٕ گژھُن، ایٚکسِڈٮ۪نٛٹ گژھُن یا بیٚیہِ کانٛہہ حٲدثہٕ گژھُن۔ ژھٮ۪تہٕ، ژھٮ۪تہٕ گوٚو ژھٮ۪تہٕ کَرُن، نار آسہِ، سُہ ژھٮ۪تہٕ کَرُن یا بیٚیہِ تہِ کانٛہہ چیٖز۔ اکرمن وُچھ محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوٚومُت، تٔمۍ کوٚر نلکہٕ بنٛد۔ اکرم اوس اکھ بچہٕ اکھ، تٔمۍ وُچھ محلہٕ والیو اوسُکھ تھوٚومُت نلکہٕ یَلہٕ، آب اوس گژھان ضایع، سُہ گوٚو تہٕ کوٚرُن نلکہٕ بنٛد۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ بجلی گاش، تٔمۍ کٔر بجلی بٔتۍ بنٛد۔ اشوک اوس بیٛاکھ لڑکہٕ اکھ، تٔمۍ کٔر کٲم، تٔمۍ وُچھ دۄہلہِ کمرس منٛز اوس بجلی یَلَے، تٔمۍ کوٚر سُہ بجلی بنٛد۔ ژھٮ۪تہٕ کٔرٕن۔ اسلمس اوس کمرس منٛز گیسُک مُشُک، تٔمۍ کوٚر گیس مچہِ ہٕنٛز سُچ بنٛد۔ اسلمن وُچھ کمرس منٛز چھُ یِوان گیسُک مُشُک، تٔمۍ کوٚر گیس مچہِ ہٕنٛز سُچ بنٛد۔ وۄنۍ کیٛاہ کیٛاہ کوٚر یِمو؟ اکرمن بچوو آب، تٔمۍ کوٚر نلکہٕ بنٛد تہٕ بچووُن آب۔ اسلمن بچوو بجلی، اسلمن وُچھ بجلی یَلَے، تٔمۍ کٔر سُہ بنٛد تہٕ بچووُن بجلی۔ اشوکن، اسلمن رُکوو حٲدثہٕ۔ اسلمن کیٛاہ رُکوو؟ حٲدثہٕ۔ تٔمۍ کوٚر گیس مچہِ ہٕنٛز سُچ بنٛد۔ اگر گیس گٔیاو لیٖک، تَمہِ سۭتۍ چھِ ہٮ۪کان حٲدثہٕ گٔژھِتھ۔ اکرم، اشوک تہٕ اسلم چھِ گاٹھٕلۍ شُرۍ۔ اکھ اکرم، بیٚیہِ اشوک تہٕ بیٚیہِ اسلم۔ یِم چھِ ترٛےٚ لڑکہٕ، یِم چھِ گاٹھٕلۍ شُرۍ۔ گاٹھٕلۍ گٔے، یِم چھِ چالاک شُرۍ، اصٕل شُرۍ۔ پتہٕ چھِ اَتھ بۄنہٕ کَنہِ پٔرِو تہٕ لیکھِو۔ یِم چھِ پَرٕنۍ، یِم الفاظ، تہٕ بیٚیہِ چھِ لیکھٕنۍ۔ گۄڈٕنیُک گوٚو محلہٕ، دوٚیِم گوٚو نلکہٕ، ترٛیٚیِم گوٚو سُچ، ژوٗرِم گوٚو دۄہلہِ، پوٗنٛژِم گوٚو گاٹھٕلۍ۔ محلہٕ، نلکہٕ، سُچ، دۄہلہِ، گاٹھٕلۍ۔ یِم الفاظ گژھن کَرٕنۍ یاد۔ تَمہِ پَتہٕ چھُ اَمیُک دوٚیِم سوال، اَتھ چھِ یِم سوال تہِ سۭتۍ۔ تَمہِ پَتہٕ چھُ اَمیُک دوٚیِم سوال، مِثال وٕچھِتھ بَنٲوِو لفظ۔ مِثال چھِ اَتھ پٮ۪ٹھ کَنۍ دِتھ، یِتھَے پٲٹھۍ چھِ بَناوٕنۍ اَسہِ لفظ۔ گۄڈٕنیُک چھُ گاٹھُل، گاٹھٕلۍ۔ گاٹھُل گوٚو اَکھ شُر، گاٹھٕلۍ گٔے واریاہ۔ ژھاوُل، ژھاوٕلۍ۔ ژھاوُل، ژھاوٕلۍ۔ کانِل، کانٕلۍ۔ کانُل، کانٕلۍ۔ تَمہِ پَتہٕ چھُ بیٛاکھ ترٛیٚیِم سوال، مِثال وٕچھِتھ کٔرِو باقی جملہٕ مُکمل۔ اکرم چھُ گاٹھُل تِکیٛازِ تٔمۍ رُکوو حٲدثہٕ۔ یہِ چھُ اورَے ہٲوِتھ۔ پَتہٕ چھُ اَمیُک دوٚیِم، اسلم چھُ گاٹھُل تِکیٛازِ تٔمۍ رُکوو حٲدثہٕ۔ دَپان اسلم چھُ چالاک شُر کیٛازِ تٔمۍ رُکوو حٲدثہٕ، تٔمۍ کوٚر گیس سُچ بنٛد، حٲدثہٕ ہیوٚک رُکِتھ۔ پَتہٕ چھُ اکرم، اکرمن کیٛاہ کوٚر؟ اکرم چھُ گاٹھُل تِکیٛازِ تٔمۍ بچوو آب، تٔمۍ کوٚر نلکہٕ بنٛد تہٕ بچووُن آب۔ اشوک، اشوک چھُ گاٹھُل تِکیٛازِ تٔمۍ بچوو بجلی۔ اشوکن کٔر بجلی بٔتۍ بنٛد، سُچ کٔرٕن بنٛد، بچووُن بجلی۔ یِم چھِ ترٛٮ۪نوَے شُرۍ گاٹھٕلۍ۔ گاٹھٕلۍ معنی گٔے یِم چھِ چالاک، یِم چھِ چالاک۔ اسلم چھُ گاٹھُل تِکیٛازِ تٔمۍ رُکوو حٲدثہٕ۔ اکرم چھُ گاٹھُل تِکیٛازِ تٔمۍ بچوو آب۔ اشوک چھُ گاٹھُل تِکیٛازِ تٔمۍ بچوو بجلی۔ گوٚو یوٚتامَتھ پوٚر اَسہِ یہِ آز۔ اَسہِ پوٚر گاٹھٕلۍ شُرۍ، چالاک شُرۍ کیٛاہ چھِ، کِتھۍ چھِ، تِمو کیٛاہ کوٚرُکھ، تِمو رُکووُکھ حٲدثہٕ، تِمو بچووُکھ بجلی، تِمو بچووُکھ آب۔ پیارے بچو، اَتھ دیٖزیو تُہۍ گَرِ پانہٕ تہِ تعلیٖم، کٔرۍزیو یاد، تہٕ پَتہٕ یہِ باقی ہنا چھِ، تہِ کَرو اِنشاء اللہ صُبحَس۔ باقی وَسَلام۔